ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله وذروا ما بقي من الربا، وذروا ما بقي من الربا إن كنتم مؤمنين. فإن لم تفعلوا فأذنوا بحرب من الله ورسوله، وإن تبتم فلكم رؤوس أموالكم لا تظلمون ولا تظلمون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز بے شمار تعریف، حمدن تہٕ ثناہن ہُنٛد مستحق سُہ رۄبِ کائنات، یُس رۄبِ کائنات وُنہِ تہِ اَسہِ یتھ دھرتی پٮ۪ٹھ، یتھ کائناتس منٛز اَسہِ بصحت و سلامت تھاوان چھُ۔ رب العالمینس منٛگو، رب العالمین ییٚتہِ یپور تہِ تھٲوزِ اَسہِ بصحت و سلامت۔ بیٚیہِ ٲسِن درود و سلام بر ذاتِ خیر الانام حضرت رسول کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ چونکہ پٔتمِس جمعہس منٛز کٔر مےٚ تِمن امورن ہٕنٛز وضاحت، خاص کر أکِس مسلمانس یُس پننہِ روزمرہ زندگی منٛز أمِس بینکس سۭتۍ ڈیٖلہِ متعلق یِم مسٲیِل اَسہِ وۄتھان چھِ۔ چونکہ پٔتمِس جمعہس منٛز کٔر مےٚ وضاحت کہ یِم آز کل مسلمان بینکس سۭتۍ ڈیٖل چھِ کران بطور اکاؤنٹ، تقریباً چھِ اتھ منٛز ژور اکاؤنٹ یِوان، تِم یِمن سۭتۍ اکثر لوٗکھ ڈیٖل چھِ کران۔ گۄڈٕنیُک اکاؤنٹ گوٚو سیونگ اکاؤنٹ، دوٚیِم گوٚو کرنٹ اکاؤنٹ، ترٛیٚیِم چھُ سی سی اکاؤنٹ اور ژوٗرِم چھُ فکسڈ اکاؤنٹ۔ پٔتمِس جمعہس منٛز کٔر مےٚ وضاحت کہ اگر مسلمانس ضرورت پیٚیہِ بینکس منٛز سیونگ اکاؤنٹ کھولنٕچ، اتھ ونو أسۍ، یہِ چھِ ضرورت۔ أکِس انسانس چھُ یتھ دُنیاہس منٛز مال محفوظ تھاوُن۔ اگر نہٕ مسلمانس گرس منٛز یہِ سہوٗلت میسر چھِ، یا أمِس چھُ خدشہٕ کہِ اگر بہٕ گرس منٛز پنُن کیش تھاوٕ، یہِ ہیٚکہِ ضایع گٔژھِتھ، یہِ ہیٚکہِ ژوٗرِ گٔژھِتھ، اور اتھ مقابل چھُ أمِس اسلام اجازت دِوان، یہِ ہیٚکہِ یہِ مال بینکس منٛز محفوظ تھٲوِتھ۔ اور ییٚمہِ ساتہٕ مُسلمان سیونگ اکاؤنٹ کھولان چھُ، گوٚو یہِ چھِ أمِس اکھ ضروٗرت، مگر یِتھ پٲٹھۍ أمِس ضروٗرت وتہِ پکُن چھُ، تِتھے پٲٹھۍ چھُ أمِس یہِ ضروٗرت تہِ بنان، یہِ چھُ کُنہِ ساتہٕ پنُن مال تھاوان اکاؤنٹس منٛز سیو۔ یِتھ پٲٹھۍ أمِس وتہِ پکان پکان کُنہِ ساتہٕ اتفاق چھُ، أمِس چھِ نجاست لاران پلوس یا جسمس، تِتھے پٲٹھۍ چھُ أمۍ سُنٛد مال نجاست آلوٗدٕ گژھان، ییٚمہِ ساتہٕ یہِ سیونگ اکاؤنٹس منٛز تھاوان چھُ۔ اور یِتھ پٲٹھۍ أمِس ذمہٕ دٲری چھُ، وتہِ پکان پکان اگر أمۍ سُنٛد جسم یا پلو گوٚو نجاست آلوٗد، یِتھ پٲٹھۍ أمِس ذمہٕ دٲری چھِ، یہِ کرِ یہِ جسم یا یہِ کرِ یہِ پلو صاف، یِتھے پٲٹھۍ چھِ أمِس یہِ ذمہٕ دٲری تہِ شرعاً، اگر أمۍ سُنٛد مال سیونگ اکاؤنٹس منٛز، أمِس اوس پونٛسہٕ اتھ منٛز، اتھ کھوٚت انٹرسٹ، یا مُلٲزمس چھُ آسان CP fund, GP fund, اتھ چھُ أمِس کھسان انٹرسٹ، أمِس چھِ ضروٗرت، شرعی ضروٗرت کہِ یہِ کرِ پنُن مال امہِ نجاستہٕ نِش صاف۔ یہِ انٹرسٹ چھُ أکِس مُسلمان سٕنٛدِ زندگی منٛز بالکل امہِ نجاستٕکۍ پٲٹھۍ یُس أمۍ سٕنٛدِس مالس لگان چھُ، یُس نجاست نہٕ أمِس شریعت کُنہِ تہِ حالتس منٛز جٲیز چھُ قرار دِوان، یہِ کرِ یہِ استعمال۔ اور پٔتمِس جمعہس منٛز ووٚن مےٚ امِکۍ مصارف، ییٚمہِ ساتہٕ اکھ انسان امہِ انٹرسٹ مالہٕ نِش چھُٹکارٕ یژھِ حٲصِل کرُن، أمِس کٕم وتہٕ ہیٚچھنایہِ اسلام۔ اور دوٚیِم یُس اکاؤنٹ چھُ، یُس مُسلمان خاص کر یُس تٲجِر پیشہٕ کھولان چھُ، سُہ گوٚو کرنٹ اکاؤنٹ۔ تقریباً چھُ ساروٕے اکاؤنٹو منٛز یِہوٚے یوت سُہ اکاؤنٹ بظٲہِر، یتھ منٛز نہٕ مُسلمان کُنہِ قٕسمُک کانٛہہ سوٗدُک ڈیٖل چھُ کران۔ تِکیازِ اکھ تاجر چھُ بینکس کانٛہہ سروس مٔلۍ ہٮ۪وان، أمِس آسہِ کارڈ استعمال کرُن، أمِس آسہِ کُنہِ جایہِ ٹرانزیکشن کرٕنۍ، أمِس آسہِ کُنہِ جایہِ RTGS یا نیفٹ کرُن، یہِ چھُ امہِ ذٔریعہٕ، بینک ذٔریعہٕ کار کران۔ اتھ سٲرسٕے سروس چھُ أمِس بینک چارجز ہٮ۪وان۔ گوٚو، اتھ منٛز چھُنہٕ أمِس انسانس یہِ پونٛسہٕ آسان چھُ أمِس تٲجرس بینکس منٛز، اتھ چھُنہٕ أمِس انٹرسٹ کھسان تقریباً کِہیٖنۍ۔ کیٛازِ بہٕ وَنہٕ، بہٕ چھُس پانہٕ اکھ تٲجر پیشہٕ۔ اَسہِ چھُ اکاؤنٹس منٛز گژھان ؤریَس، 2 ؤرین یا ؤریَس چھُ گژھان اَسہِ 2-3 کرور ٹرانزیکشن۔ مےٚ چھُنہٕ وُنِس تام 1 رۄپَے تہِ بینکن دِژمٕژ۔ آ، بہٕ چھُس کانٛہہ سروس بینکس مٔلۍ ہٮ۪نۍ، مےٚ چھُ آسان نٮ۪بر کرُن ٹرانزیکشن، مےٚ چھُ پانس کارڈ استعمال گژھُن، بہٕ یۄس تہِ کانٛہہ خدمت بینکس چھُس ہٮ۪وان، اگینسٹ چارجز۔ اور یہِ چھُ account, current account. Current accounts منٛز باسیو نہٕ مےٚ وُنِس تام تیُتھ کانٛہہ چیٖز ییٚمہِ نِش اَسہِ شریعت اَسہِ منع کرِ۔ گٔے زٕ اکاؤنٹ۔ ترٛیٚیِم اکاؤنٹ چھُ یُس اَسہِ CC account. یہِ تہِ چھُ اکھ تٲجِر کھولان۔ CC account یوٚتَتھ تام مےٚ فِکرِ توٚر، أمِس چھُ بینک دَپان، "ژٕ کر سا کانٛہہ بزنس یوٗنٹ شروٗع، أسۍ دِموے ژےٚ اَتھ فاینانس، أسۍ کَرو ژےٚ فنڈنگ۔" اور تٲجِر چھُ اَتھ پونٛسَس پَنُن تجارت کران، پَتہٕ چھُ اَتھ اگینسٹ یہِ بینکَس انٹرسٹ دِوان۔ خبر ٹھیٖک چھا؟ اور امہِ قٕسمُک اکاؤنٹ چھُ عینی حرام، تِکیازِ یہِ چھُ بالفاظ دیگر بینکس ہٮ۪وان قرض مٔلۍ اکاؤنٹ ذٔریعہٕ، اور پتہٕ چھُ سُے پونٛسہٕ پننِس تجارتس منٛز استعمال کران، اور بینکس چھُ اتھ اگینسٹ یہِ انٹرسٹ دِوان۔ یہِ تہِ چھُ حرام۔ سیونگ اکاؤنٹس تہٕ اتھ کیٛاہ فرق چھِ؟ سیونگ اکاؤنٹس تہٕ اتھ چھِ یہِ فرق کہِ مُسلمانس چھُ گرس منٛز مال، أمِس چھُ باسان کہِ یہِ مال ہیٚکہِ ضایع گٔژھِتھ، اتھ مالس ہیٚکہِ ڈاکہٕ پٮ۪تھ۔ یہِ چھُ پنُن مال محفوظ تھاوان بینکس منٛز، مگر اتھ چھُ أمِس انٹرسٹ کھسان اور امہِ نِش چھُ أمِس چھُٹکارٕ حٲصِل کرُن۔ مگر CC account کھولُن چھُ اکھ مُسلمان پننہِ طرفہٕ، پننہِ رضامندی۔ یہِ چھُ دپان، بہٕ ہسا کرٕ بینک کِس پونٛسس تجارت، ییٚمیُک نہٕ أمِس اجازت دِوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور ژوٗرِم اکاؤنٹ چھُ یُس آز مُسلمان کھولان یا برونٛٹھ پٮ۪ٹھ ٲسۍ کھولان، فکسڈ اکاؤنٹ۔ کٲنٛسہِ چھِ رۄپیَس 5 لَچھ، دَپان، مےٚ چھِنہٕ حالا 5-6 ؤرِین ہٕنٛز ضوٚرَتھ کینٛہہ، بہٕ تھاوٕ حالا بینکَس منٛز فِکسڈَس پٮ۪ٹھ، 5 وُہٕرۍ 6 وُہٕرۍ دِیہِ أمِس بینک اَتھ ڈبل یا what ever دِیَس کٔژ پٔرسنٹیج۔ یہِ تہِ چھُ عین الربا۔ یہِ تہِ چھُ بالکل سوٗد۔ اَتھ سوٗد آسنَس منٛز چھَنہٕ ذرہ برابر، ذرہ برابر تہِ چھُنہٕ اَتھ منٛز شک۔ تِکیٛازِ مُسلمانَس چھُ دِوان اسلام اجازت پنُن مال بینکس منٛز تھاونس بطور سیوِنگ، نہ کہِ امہِ موٗجوٗب ژٕ کرکھ بینکس سۭتۍ ڈیٖل، بہٕ ہسا تھاوٕ 5 ؤرین، 6 ؤرین یہِ پونٛسہٕ بینکس منٛز اور واپس ییٚمہِ ساتہٕ بہٕ یہِ کڑٕ 5 وُہٕرۍ 6 وُہٕرۍ، کیٛاہ مُدت آسہِ بینکس تٔمِس درمیان، امہِ پتہٕ کرِ یہِ مال ڈبل حٲصِل۔ امیُک اجازت چھُنہٕ اسلام اسہِ کُلیتاً دِوان۔ یِم چھِ تِم ژور اکاؤنٹ یِمن خاص کر مُسلمان یِمن چیٖزن سۭتۍ ڈیٖل چھُ کران۔ اور یِمن ہُنٛد حُکم ووٚن مےٚ، اکھ چھُ سٲنۍ ضروٗرت سیوِنگ اکاؤنٹ، یہِ چھُ جٲیز، مگر امہِ کِس انٹرسٹس نِش چھُ مُسلمانس احتراز کرُن۔ کرنٹ اکاؤنٹس منٛز چھُنہٕ بظٲہِر کانٛہہ پرابلم۔ کرنٹ اکاؤنٹ چھُ أسۍ یورٕ کانٛہہ سٔروِس ہٮ۪وان بینکس، یہِ چھُ اتھ چارجز اسہِ کران۔ اور یُس امہِ پتہٕ سی سی اکاؤنٹ تہٕ فکسڈ اکاؤنٹ، یِم دۄشوے اکاؤنٹ چھِ عینِ حرام، عینِ حرام۔ یُس انسان یِمن چیٖزن سۭتۍ ڈیٖلنگ آسہِ کران، فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ، أمِس پزِ یاد تھاوُن کہِ سُہ چھُ رب العالمینس تہٕ رسول کریم صلی اللہ علیہ وسلم سۭتۍ جنگ کران۔ اور روزِ محشرس منٛز تری ژےٚ پانے فکرِ کہِ امیُک انجام کیٛاہ اوس سٲنِس، ییٚمہِ ساتہٕ چانٮ۪ن سارنٕے عملن ملیا میٹ کرِ اللہ تعالیٰ۔ تِکیٛازِ یُس انسان، گۄڈٕ چھُ أمِس انسانس رب العالمین دُنیاہس منٛزٕے امیُک سبق دِوان، تِکیٛازِ یُس انسان رب العالمینس خلاف، رسول کریم صلی اللہ علیہ وسلمس خلاف اعلان جنگ کرِ، تٔمِس دِیا رب العالمین برکت؟ زٕہٕے دِیَس نہٕ۔ اکھ چھُ یتھ دُنیاہس منٛز تہِ أمِس خسارٕ، اور ییٚمہِ ساتہٕ یہِ روزِ محشرس منٛز رب سٕنٛدِس دربارس منٛز کھڑا گژھِ، تتہِ تہِ آسہِ یہِ انسان ناکام تہٕ نامراد۔ اللہ تعالیٰ بچٲیِن اسہِ یِمو انجامو نِش۔ اکھ اکاؤنٹ چھُ، یا أسۍ ونو اکہِ حساب چھُ بینک دِوان بظٲہِر سہوٗلت زمیٖندار طبقس، یتھ أسۍ ونان چھِ کسان کریڈٹ کارڈ یا کسان اکاؤنٹ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ بظٲہِر بینک دِوان أمِس زمیٖندارس اکھ سہوٗلت۔ أمِس چھُ لگان زمیٖن تیار کرنس یا فصل تیار کرنس دوران چھُ أمِس پونٛسہٕ لگان، أمِس چھُ بینک دِوان قرضہٕ۔ اگر سون بینک آسہِ ہا سون خیر خواہ، أمِس زمیٖندار سُنٛد خیر خواہ آسہِ ہا، وَلہٕ سا ژےٚ لگی فی الحال ضروٗرت، بہٕ دِمے ژےٚ کُنہِ پیٖریڈس تام یوٗتاہ قرضہٕ، اتھ اوس نہٕ حرجہٕ کینٛہہ۔ مگر ییٚمہِ ساتہٕ یہِ زمیٖندار یہِ واپس دِنس منٛز عٲجِز چھُ گژھان، أمِس درٛاو نہٕ کُنہِ ساتہٕ فصل، یا أمِس درٛاو فصل تَمہِ کھۄتہٕ کم یوٗتاہ أمۍ قرضہٕ اوس ہیوٚتمُت، بینک چھا بخشان؟ بینک چھُنہٕ بخشان۔ گوٚو قرضہٕ اوس، قرضہٕ نیُن چھُنہٕ مُسلمانس خٲطرٕ ناجٲیز کینٛہہ، مگر اتھ قرضس واپس پتہٕ اضافہٕ دیُن، یہِ چھُ شریعت أمِس دپان، یہِ چھُ حرام۔ گوٚو یِم مُسلمان بطور زمیٖندار بینکس نِش یہِ کسان کریڈٹ کارڈ چھِ ہٮ۪وان یا کسان کریڈٹ چھِ حٲصِل کران، یہِ تہِ چھُ حرام، تِکیٛازِ اتھ چھُ آسان کنڈِشنز کہِ اگر نہٕ یہِ زمیٖندار یتھ ٹایمس تحت یہِ پونٛسہٕ واپس کرِ، بینک چھُ أمِس علاوٕ چارجز کھالان، اور لہذا کٔرِتھ چھُ یہِ کار تہِ، یہِ اکاؤنٹ تہِ حرام بنان تتھ شریعتس منٛز یُس شریعت ہٮ۪تھ آو حضرت رسول کریم صلی اللہ علیہ وسلم۔ ضمناً کرٕ بہٕ عرض کہِ پٔتمِس جمعہس منٛز ییٚمہِ ساتہٕ مےٚ ووٚن سیوِنگ اکاؤنٹ، اور سیوِنگ اکاؤنٹس منٛز چھِ أسۍ اسلام دپان یہِ چھُ جٲیز، مگر امہِ کِس انٹرسٹس نِش بٔچِو۔ واریاہو کٔرۍ سوال کہِ اسہِ حض چھُ آز پٮ۪وان بچی خٲطرٕ پٮ۪وان کھولُن لاڈلی سکیٖمس تحت اکھ اکاؤنٹ۔ یِتھے پٲٹھۍ چھُ اسہِ گورنمنٹ دِوان اکھ فیسلٹی دِوان گولڈن کارڈ۔ دراصل چھِ ییٚمہِ ساتہٕ أسۍ مُسلمان، بحیثیت مُسلمان، یِم چیٖز چھِ وٕچھان، یہِ چھُ اَسہِ گورنمنٹ دِوان، اَسہِ چھُ اکھ ذہن آسان بنومُت۔ اَسہِ چھُ آسان گۄڈَے اکھ ذہن بنومُت کہِ أسۍ چھِ اینٹی گورنمنٹ۔ اور پتہٕ ییٚمہِ ساتہٕ اَسہِ گورنمنٹ کانٛہہ فیسلٹی دِوان چھُ، أسۍ چھِ دَپان یہِ چھُ حرام۔ چون ذہن یُس ییٚمہِ چیٖزٕچ عکٲسی آسہِ کران، اَمیُک مطلب گوٚو نہٕ کہِ شریعت بناوَکھ ژٕ حرام۔ یہِ چھِ گورنمنٹٕچ ذمہٕ دٲری آسان۔ گۄڈٕ گژھِ سمجھُن حض۔ چوٗنٛکہِ کُنہِ ساتہٕ چھِ کانٛہہ گورنمنٹ یِوان، یہِ چھِنہٕ عوام الناسس کِہیٖنۍ ہاوان۔ نتہٕ چھِ یِم پالیسیز، یِم فیسلٹیز آسان أکِس گورنمنٹٕچ ذمہٕ دٲری سماجس منٛز۔ یِم گورنمنٹٕکۍ یِم لُکھ چھِ آسان، گورنمنٹ چھُ یہِ ذمہٕ دٲری کہِ سماج کٮ۪ن طبقن منٛز یِم یِم کمزور انسان آسن، یِمن فیسلٹی دِنہٕ۔ گوٚو گولڈن کارڈ یا لاڈلی سکیٖم اگر ژےٚ گورنمنٹ دِوان چھُ، اتھ چھُنہٕ شریعت منع کران کِہیٖنۍ۔ البتہ ییٚمہِ ساتہٕ ژٕ أمِس بچی یہِ لاڈلی سکیٖم ہُنٛد اکاؤنٹ کھولان چھُکھ، اتھ اگر منتھلی یا ییرلی چھِ دِوان گورنمنٹ کانٛہہ فنڈنگ کران، ژٕ ہٮ۪ککھ اصل پٲٹھۍ یاد تھٲیِتھ، ژٕ ہٮ۪ککھ اصل پٲٹھۍ بینکس نِش امِچ ڈِٹیل معلوٗم کٔرِتھ کہِ گورنمنٹن کۭژاہ فنڈنگ کٔر اتھ اکاؤنٹس، اور ییٖتِس کالس یہِ پونٛسہٕ اتھ اکاؤنٹس منٛز روٗد، اتھ کوٗتاہ کھوٚت انٹرسٹ۔ یہِ چھُ برابر تِتھے پٲٹھۍ بنان، یِتھ پٲٹھۍ چھُ ژےٚ سیوِنگ اکاؤنٹ۔ گوٚو لاڈلی سکیٖم ہُنٛد اکاؤنٹ کھولُن چھُنہٕ ناجٲیز کینٛہہ، البتہ یُس اتھ منٛز فنڈنگ گژھان چھِ، یہِ 4 وُہٕرۍ 5 وُہٕرۍ ییٚمہِ ساتہٕ ژٕ کرکھ، یا ییٚمہِ ساتہٕ یہِ بچی بالغ گژھِ، ییٚمہِ ساتہٕ یہِ کرِ، یہِ ہیٚکہِ اصل پٲٹھۍ بینکس ڈِٹیل مٔنگِتھ کہِ مےٚ کوٗتاہ چھُ یتھ منٛز گورنمنٹن فنڈنگ کٔرمٕژ، اور ییٖتیٛاہن ؤرین یہِ مال اتھ اکاؤنٹس منٛز اوس، اتھ کوٗتاہ کھوٚت انٹرسٹ۔ وٕنکیٚس چھِ تِم فیسلٹیز موٗجوٗد حض۔ ییٚمہِ ساتہٕ أمِس، مثال کے طور پر، أمِس 10 لچھ رۄپیہِ چھِ میلان حض 10 وُہٕرۍ، یِمن 10 لچھن منٛز اگر رۄپیَس 20,000، 30,000 ٲسۍ انٹرسٹ، یہِ چھُ آسان کلیئر آز، اتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ گوٚو یِم 20,000، 30,000 بطور انٹرسٹ أمِس اتھ اکاؤنٹس منٛز آمٕتۍ چھِ، یِم چھِنہٕ أمِس خٲطرٕ حلال۔ یِم أمِس گورنمنٹن دِژ اکھ فیسلٹی زٲنِتھ، یِم چھِ أمِس خٲطرٕ حلال، اتھ چھُنہٕ شریعت اسہِ منع کران کینٛہہ۔ البتہ یُس اتھ مالس اتھ دوران اتھ نجاست لارِ، یہ نجاست مسلمان کے لیے جائز۔ لہذا کٔرِتھ گژھِ ذہن صاف کرُن۔ گولڈن کارڈ، یہِ چھُ اکھ سۄ فیسلٹی یُس گورنمنٹ اسہِ دِوان چھُ، یہ ہمارا حق ہے، یہِ چھُ سون پونٛسہٕ آسان۔ یہِ تۄہہِ باسہِ کہِ یہِ چھُ کانٛہہ وزیر اعظم یا کانٛہہ کُنہِ تہِ مُلکُک کانٛہہ زیُٹھ انان، سُہ چھُ پننہِ گرِ دِوان، نہ، یہ آپ کا مال ہے، یہِ چھُ سون مال آسان اور یہِ چھُ عوام کی بہبود خٲطرٕ آسان۔ سڑک تعمیٖر کرٕنۍ، سکوٗل بناوٕنۍ، میڈیکل فیسلٹی دِنۍ اور امہِ قٕسمٕچ سکیٖمہٕ کھولنہِ، یہِ چھُ گورنمنٹُک حق۔ اور اسہِ چھُ بحیثیت مسلمان، أسۍ مسلمان آسو یا یتھ مُلکس منٛز کٲفِر آسہِ بسان، یِتھ پٲٹھۍ أکِس کٲفِرس حق چھُ یتھ مُلکس منٛز، تِتھے پٲٹھۍ چھُ مسلمانس تہِ، اور اتھ منٛز چھُنہٕ شریعت اسہِ کُنہِ تہِ قٕسمٕچ ممانعت کران کینٛہہ۔ ہاں، آپ کے پاس سیاسی مسئلہ ہے، تتھ ما سیٲسی مسئلس ما دِ ژٕ اسلامٕچ رنگت کِہیٖنۍ۔ دیٖن چھُ سُے، یہِ آو ہٮ۪تھ آو حضرت رسول کریم صلی اللہ علیہ۔ یُس چون مزاج بنہِ، یُس چانہِ مزاج آسہِ، سُہ چھُنہٕ دیٖن کینٛہہ۔ تِکیٛازِ اتھ دیٖنس چھِ مۄہر ترٲومٕژ حضرت رب العالمین جل شانہن، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی۔" یہِ چھُ سُہ دیٖن یُس دیٖن ہٮ۪تھ آو حضرت رسول کریم صلی اللہ علیہ وسلم۔ حلال ونُن کُنہِ چیٖزس، حرام ونُن کُنہِ چیٖزس، یہِ چھَنہٕ سہل کتھ کینٛہہ۔ کُنہِ چیٖزس حلال ونُن، کُنہِ چیٖزس حرام ونُن، یہ چھوٹی بات نہیں ہے۔ تِکیٛازِ اللہ تعالیٰ چھُ بیان فرمان، تٔمِس اِنسانس کھۄتہٕ کُس اِنسان چھُ ظٲلِم، یُس وَنہِ، یہِ چھُ رۄب سُنٛد فرمان، یہِ چھُ رۄب سُنٛد حُکُم، اور یہِ آسہِ نہٕ رۄب سُنٛد حُکُم کینٛہہ۔ گوٚو، کُنہِ چیٖزس حلال تہٕ حرام قرار دِنہٕ برونٛٹھ گژھِ ہزار بار سوچنا چاہیے۔ اگر نہٕ ژےٚ یہِ صلٲحیت چھے، اگر نہٕ ژےٚ اللہ تعالیٰ ہن یہِ صلٲحیت چھے دِژمٕژ، ژٕ ہیٚککھ پرکھ ہٲیِتھ حلال کیٛاہ چھُ، حرام کیٛاہ چھُ۔ فاسألوا اہل الذکر ان کنتم لا تعلمون۔ اگر نہٕ ژےٚ پَے چھے، تیٚلہِ آس اہلِ علمن پرٛژھان۔ کانٛہہ اِنسان کُنہِ علمہٕ نِش، کُنہِ حُکمہٕ نِش جٲہِل آسُن، یہِ چھُنہٕ عیب کینٛہہ۔ عیب چھُ ییٚلہِ ژٕ جٲہِل آسکھ، ییٚلہِ ژٕ لا علم آسکھ اور پتہٕ آسکھ لا علمی باوجوٗد تہِ فتوا دِوان۔ یہ پرابلم۔ نتہٕ چھُ اللہ تعالیٰ اَسہِ رہنمٲیی کران، فاسألوا اہل الذکر ان کنتم لا تعلمون۔ اگر نہٕ تۄہہِ علم چھُو، گوٚو اگر نہٕ تۄہہِ علم چھُو، یہ عیب نہیں ہے۔ مگر تیٚلہِ کیٛاہ چھُ مُسلمان سُنٛد اکھ پازِٹِو کردار؟ فاسألوا اہل الذکر، تیٚلہِ پرٛژھِو اہلِ ذِکرن، تیٚلہِ پرٛژھِو اہلِ علمن، یِمن امیُک علم چھُ۔ پانے گژھِ نہٕ وَنُن، دُکان پٮ۪نٛجن پٮ۪ٹھ آسان لُکہٕ بِہِتھ، گاڑِ منٛز آسن سفر کران تہٕ تُجکھ یِہوٚے بحث، تعزیت کٮ۪ن مجلسن منٛز آسن تہٕ چھُکاوان دیٖن، نہ آسن کٲنٛسہِ ہوٚٹ پَے، نہ آسن کٲنٛسہِ لوٚٹ پَے۔ اتھ زبٲنہِ دِیِو، اتھ زبٲنہِ ہیٚیِو سام۔ ییٚمہِ ساتہٕ پگاہ رب العالمین پرٛژھی محشر کِس میدانس منٛز، فلٲنۍ مجلس منٛز اوسُکھ ژٕ یہِ کلام کران، یُس کلام میانہِ ناراضگی ہُنٛد سبب بنہِ۔ کیوں ایسا کلام؟ من سکت۔ اللہ تعالیٰ ہن دِژ أکِس انسانس اکھ زبان، زٕ کن۔ اور یہِ چھِ أسۍ کٲشِرۍ پٲٹھۍ ونان حکمتن کہِ بوٗزِو زیادٕ، ؤنِو کم۔ مگر أسۍ چھِ الٹہٕ کران، أسۍ چھِ بوزان کم، بولان زیادٕ۔ ییٚمہِ ساتہٕ پگاہ چانہِ اتھ زبٲنہِ رب العالمین حساب لاگہِ۔ پٔتمِس جمعس منٛز ووٚن أکِس جایہِ کہِ معاذ بن جبل رضی اللہ تعالیٰ عنہ اوس فرموو نبی کریم صلی اللہ علیہ وسلم، اکثر لُکھ گژھن نارِ جہنمس منٛز پننہِ زبٲنہِ ہٕنٛدِ وجہ سۭتۍ۔ یۄس زبان اَسہِ آز یِتھے پٲٹھۍ یَلہٕ ترٛٲومٕژ چھِ، کانٛہہ تمیٖز چھُنہٕ اَسہِ، کانٛہہ تمیٖز چھُنہٕ اَسہِ یَتھ کلام کرنس منٛز۔ اور اوے فرموو رسول کریم صلی اللہ علیہ وسلم، اکثر لوٗکھ یِن نارِ جہنمس منٛز پننہِ زبٲنہِ ہٕنٛدِ وجہ ترٛاونہٕ۔ اللہ تعالیٰ بچٲیِن اَسہِ تَمہِ انجام نِش۔ چونکہ یِم اسلامٕکۍ تعلیٖمات چھِ، پرٛٮ۪تھ زمانس منٛز تہٕ پرٛٮ۪تھ کُنہِ جایہِ چھِ لُکو وۄنۍ تِم حیلہٕ بہانہٕ کٔرمٕتۍ، ییٚمہِ سۭتۍ یِم یژھان چھِ أسۍ گٔژھۍ یِم ناجٲیز معاملات جٲیز بناوٕنۍ۔ یِمن ناجٲیز معاملاتن منٛز چھُ اکھ ناجٲیز معاملہٕ، اتھ چھِ أسۍ ونان التورک۔ التورک گوٚو، عربی پٲٹھۍ چھِ یتھ ونان ورق۔ چونکہ یہِ چھِ کرنسی نوٹ چھِ آسان، یہِ تہِ چھُ اکھ ورق آسان۔ أکِس انسانس چھِ پونٛسہٕ ضروٗرت، أمِس چھِ کرنسی نوٹ ضروٗرت۔ وۄنۍ چھِ دپان یہِ بیٚیِس مُسلمانس، مےٚ دِ تہٕ رۄپیس 10,000 وۄزُم۔ اور یُس چیٖز سٲنۍ شریعتن اوس بنٲومٕژ عبادت، عبادت کیٛاہ ٲس؟ فرموو نبی کریم صلی اللہ علیہ وسلم، "من فرج عن اخیہ المسلم کربۃ فرج اللہ عنہ کربۃ من کرب یوم القیامہ۔" اگر ژےٚ نِش کانٛہہ محتاج انسان یی، أمِس آسہِ کُنہِ ساتہٕ رۄپیہِ 1000 ضروٗرت وۄزُم، اور ییٚمہِ ساتہٕ ژےٚ أمۍ سٕنٛز یہِ پریشٲنی دوٗر کٔرٕتھ، اللہ تعالیٰ کَرِ ژےٚ روزِ محشرس منٛز چٲنۍ پریشٲنی دوٗر۔ أسۍ چھِنا سٲری اَمہِ چیٖزٕکۍ محتاج؟ شریعت اوس پننٮ۪ن پیروکارن منٛز یہِ اخلاق یژھان پٲدٕ کرُن کہِ اگر مُسلمانس، أمِس اللہ تعالیٰ ہن مال عطا کوٚرمُت، مگر أمۍ سُنٛد مُسلمان بوے چھُ اَمی مالُک محتاج۔ کُنہِ ساتہٕ چھُ مُسلمانس، أمِس چھِ رۄپیس 10,000 ضروٗرت، أمِس آسہِ کانٛہہ حاجت۔ یہِ چھُ گژھان بیٚیِس مُسلمانس، ییٚمِس آسن وول چھُ، أمِس چھُ وَنان، "مےٚ دِ سا رۄپیس 10,000 وۄزُم، 2 رٮ۪تن، 3 رٮ۪تن یا 10 دۄہن۔" یہِ مُسلمان، أمِس چھُنہٕ اسلام روزان یاد، أمِس چھُ یِوان، "وتحبون المال حبا جما۔" دَپان، بہٕ کیٛازِ دِمہٕ أمِس رۄپیس 10,000؟ بہٕ تھاوٕ حالا چندسٕے یا بہٕ ترٛاوٕ بزنسس منٛز، مےٚ ہُرِ اَتھ 1000 رۄپیہِ، مےٚ بَنَن 10,000 11,000۔ مگر اللہ تعالیٰ اوس یہِ ژےٚ ہیٚچھناوان کہِ ژٕ دِ أمِس مُسلمان بٲیِس، کر ژٕ رفاقت، تِکیٛازِ اَتھ قرضس ووٚن اسلامن، یہِ چھُ عقدِ ارتفاق۔ مگر یہِ مُسلمان چھُ أمِس دَپان، بہٕ دِمے ژےٚ رۄپیس 10,000، بہٕ کرٕ وٕنکیٚس چٲنۍ حاجت پوٗرٕ، مگر ژٕ دِزِ مےٚ واپس 11,000 رۄپیہِ۔ دپان چھُس مُسلمان، ہے، ژےٚ چھے نا پَے یہِ چھُ غلط، یہِ چھُ سوٗد؟ دپان چھُس، وَلہٕ أسۍ کرو اکھ ٹرک اکھ۔ چونکہ یہِ چھُ عربس منٛز تہِ چلان حض، اور سٲنِس معاشرس منٛز تہِ چھِ ہو بہو یِمے چیٖز گژھان حض، یِہُنٛد بہٕ اشارٕ کرٕ۔ پتہٕ چھِ یِم دۄشوے انسان گژھان کُنہِ دُکانس پٮ۪ٹھ۔ وارٕ بوٗزِو کتھ، تِکیٛازِ یِم کتھٕ چھِنہٕ دُبارٕ یِمن مجلسن منٛز گژھان کِہیٖنۍ۔ تۄہہِ یی نہٕ مزٕ یِمو وعظو سۭتۍ کینٛہہ، البتہ مےٚ چھُ باسان انشاءاللہ تُہۍ ہیٚچھِو کانٛہہ چیٖز۔ زٕ انسان چھِ، أکِس چھُ ناو احمد، بیٚیِس تھاوو أسۍ ناو سعید۔ احمدس چھِ پونٛسہٕ، یِم چھِ ضروٗرت سعیدس۔ احمد چھُ أمِس دَپان، بہٕ دِمے ژےٚ رۄپیَس 10,000 سعیٖدَس، مگر تیٚلہِ دِزِ مےٚ دۄیہِ رٮ۪تہِ، ترٛیٚیہِ رٮ۪تہِ دِزِ مےٚ 11,000۔ چھُس دَپان، ہے، یہِ چھُ غلط۔ دَپان چھُس، وَلہٕ أسۍ کَرو اَکھ ٹرٛک اَکھ۔ یِم دۄشوَے صاحب چھِ گژھان دُکانَس پٮ۪ٹھ۔ دُکاندارَس سۭتۍ چھِ یِم اتفاق کران۔ احمد چھُ ہٮ۪وان 10,000 چیٖز۔ دَپان چھُس، ہے، یہِ کۭتِس حظ؟ یہِ حظ چھُ 10,000۔ نہ چھُ یہِ احمد أمِس دُکاندارَس پرٛژھان، ہے، تھوڑا کر کم۔ نہ چھُ یہِ وٕچھان أمِس یہِ کیٛاہ چیٖز چھُ۔ اہن حظ، کۭتِس چھُ؟ یہِ چھُ 10,000۔ مےٚ تُلۍ، بہٕ چھُس احمد، مےٚ تُلۍ رۄپیَس 10,000 دِتِم دُکاندارَس۔ اور وٕنہِ چھُنہٕ مےٚ چیٖز روٚٹمُت کِہیٖنۍ حظ۔ یہِ چیٖز چھُ وٕنہِ اَتنی حظ۔ یہِ چھُ موبایل چھُ، واشنگ مِشیٖن چھِ یا فرج چھُ، what ever کیٛاہ چھُ۔ اَمہِ پَتہٕ چھُس بہٕ یِہوٚے چیٖز کٕنان وۄنۍ کٔمِس؟ سعیٖدَس۔ بہٕ چھُس احمد، مےٚ ہیوٚت یہِ چیٖز 10,000، دُکانَس منٛزٕے چھِ أسۍ وٕنہِ دۄشوَے۔ اَمہِ پَتہٕ کُن مےٚ یہِ چیٖز کٔمِس؟ أمِس سعیٖدَس، 11,000 رۄپیہِ۔ مےٚ ہیوٚت 10,000، بہٕ چھُس کٕنان أمِس سعیٖدَس وزنَس پٮ۪ٹھ، مےٚ ہیوٚت کیشَس منٛز۔ وۄنۍ چھُس بہٕ أمِس بیٚیِس نفرَس، یُس قرضہٕ منٛگان چھُ مےٚ، أمِس چھُس بہٕ کٕنان یہِ 11,000 وزنَس پٮ۪ٹھ۔ ہیوٚت سعیٖدَن یہِ چیٖز وۄنۍ کۭتِس؟ 11,000۔ اَمہِ پَتہٕ چھُ یہِ سعیٖد کران کٲم، یہِ چھُ أتنٕے کٕنان دُکاندارَس واپس کۭتِس؟ 10,000 یا 9,500۔ أمِس کیٛاہ میلیو؟ دُکاندار چھُ أمِس دِوان 9,500 کیش۔ بظٲہِر چھُ باسان یِمو کوٚر خریٖد فروخت۔ یہِ چھُ اَڑٮ۪ن علاقن منٛز یہِ حیٖلہٕ چلان۔ بہٕ وَنہٕ بیٚیہِ دُبارٕ، تِکیٛازِ کٲنٛسہِ چھُ کُنہِ ساتہٕ آسان کانٛہہ ذہن، أمِس چھُ آسان ذہن، أمۍ یُتھُے مےٚ کَتھ ؤنۍ، أمۍ بنوو اَکھ مایِنٛڈ اَکھ حظ۔ پَتہٕ اگر بہٕ أمِس 10 لَٹہِ تہِ وَنہٕ نا، أمِس چھُنہٕ فِکرِ تَران حظ۔ سعیٖد چھُ محتاج اِنسان، أمِس چھِ رۄپیَس 10,000 ضوٚرَتھ۔ یہِ چھُ یِوان احمدَس نِش، ہے، مےٚ دِ سا رۄپیَس 10,000 وۄزُم۔ دَپان چھُس، بہٕ دِمَے 10,000، مگر پَگاہ چھِ دِنۍ مےٚ 11,000۔ دَپان چھِ، ہے، یہِ چھُ غلط۔ چھُنہ ناجٲیز چھُنہ، ژٕ کیٛازِ چھُکھ رَٹان سوٗدَس؟ وۄنۍ چھِ یِم تہذیٖب یافتہٕ دۄشوَے اِنسان گژھان دُکانَس پٮ۪ٹھ۔ اَتنَس چھُ یہِ احمد سودا کران کُنہِ چیٖزَس رۄپیَس 10,000۔ نہ چھُ یہِ دُکاندارَس پرٛژھان، ہے، یہِ کۭتِس چھُ، کیٛاہ چھُ، یا یَتھ کر تھوڑا کم، نہ کِہیٖنۍ نہٕ۔ کیٛازِ؟ أمِس چھُ، اَتھ چھِ أسۍ وَنان بیع صوٗری۔ یہِ چھُ بس اَسہِ ظٲہِرَن باسان کہِ یِمو کٔر خریٖد فروخت۔ ہیوٚت مےٚ یہِ چیٖز 10,000۔ اَمہِ پَتہٕ چھُس بہٕ یہِ چیٖز وُنہِ رَٹنَے، وُنہِ چھُ یہِ أتنی دُکانَس منٛزٕے۔ بہٕ چھُس یِہوٚے چیٖز أمِس قرض دارَس کٕنان 11,000 وزنَس۔ ہَتہٕ سا یہِ چیٖز ہٮ۪تھ ژٕ مٔلۍ 11,000، ژٕ دِزِ مےٚ دۄیہِ رٮ۪تۍ پونٛسہٕ۔ یہِ چھُ ہٮ۪وان یہِ چیٖز مٔلۍ، أمۍ تہِ دیُت نہٕ کِہیٖنۍ، ہَنَس مےٚ، بہٕ دِمَے ژےٚ دۄیہِ رٮ۪تۍ دِمَے ژےٚ پونٛسہٕ، 11,000۔ اَمہِ پَتہٕ چھُ یہِ کَران، أمِس ما چھِ پونٛسَے اَسہِ؟ اَمہِ پَتہٕ چھُ یہِ کَران کٲم، یہِ چھُ کٕنان یِہوٚے چیٖز دُکاندارَس واپَس۔ دُکاندار تہِ چھُ 500 زینان ہنٛگتہٕ منٛگَس پٮ۪ٹھ، ییٚمِس تہِ چھُ میلان 1000 رۄپیہِ، یہِ چھُ أمِس دِوان دُکاندار 9,500، ہَتہٕ سا یِم گٔے ژےٚ کیش 9,500۔ یہِ چھُ أمِسٕے أتنی کٕنان۔ گوٚو سعیٖدَس میلے 9,500، مگر بارِ کۭتیٛاہ کھٔتِس؟ بارِ کھٔتِس 11,000۔ دُکاندارَن کوٗتاہ زیوٗن؟ تٔمۍ زیٖنۍ 500 ہنٛگتہٕ منٛگَس۔ موبایل چھُ پننہِ جایہِ، واشنگ مِشیٖن چھِ پننہِ جایہِ، گٲڑۍ چھِ پننہِ جایہِ، شِشتٕر کۄنٛڈل چھِ پننہِ جایہِ۔ یہِ ہِلیو نہٕ۔ یہِ چھُ، اَتھ چھِ وَنان أسۍ حیٖلہٕ کَرُن۔ نَتہٕ کیٛاہ اوس اَتھ منٛز؟ اسلام چھُنہٕ ژےٚ یِمن حیٖلن ہُنٛد اجازت دِوان۔ ژٕ زان کہِ مےٚ چھُ ڈیٖل کرٕنۍ تٔمِس رۄبس سۭتۍ، ییٚمہِ سُنٛد صفت چھُ انہ علیم بذات الصدور۔ ییٚلہِ أسۍ انسان زٲنِتھ، أسۍ دَپو، أسۍ چھِ خبر کٕم افلاطوٗن تہٕ أسۍ کٲشِر پٲٹھۍ تارو أسۍ اسلامس۔ اسلام چھُ اَسہِ برونٛٹھ۔ اسلام چھُ یژھان ژےٚ منٛز اکھ اخلاق پٲدٕ کرُن۔ اسلام چھُ یژھان ژےٚ منٛز گوٚژھ آسُن سُہ اخلاق، ییٚمہِ ساتہٕ ژےٚ نِش رۄپیَس 10,000 فٲضِل چھی، ژےٚ منٛز گوٚژھ نہٕ آسُن یہِ حُبہِ مال یوٗتاہ کہِ ژٕ کرکھ یہِ انسان، أمۍ سُنٛد استحصال کرکھ۔ تِکیٛازِ ییٚمہِ ساتہٕ کانٛہہ قرضہٕ منٛگان، سُہ کیٛازِ منٛگان قرضہٕ؟ شوقن چھُنہٕ منٛگان قرضہٕ کینٛہہ۔ کانٛہہ انسان چھُ تیٚلہِ منٛگان قرضہٕ، ییٚلہِ تٔمِس ضروٗرت آسہِ۔ اسلام چھُ ونان، ژٕ کر أمِس پننِس بٲیِس سۭتۍ رفاقت، أمِس دِ یِم پونٛسہٕ وۄزُم، تِکیٛازِ اگر ژےٚ أمِس یہِ پونٛسہٕ وۄزُم دیُتُتھ، یہِ چھے اکھ عبادت۔ ییٚمہِ ساتہٕ ژےٚ یِہے عبادت پننہِ ذٲتی مقصد خٲطرٕ استعمال کٔرٕتھ، اور یہِ چھُ اللہ تعالیٰ سٕنٛز بٔڑ بار جُرم۔ یِم چیٖز رب العالمیٖنن عبادتٕکۍ دروازٕ ٲسۍ بنٲومٕتۍ، اَسہِ کٔرۍ تِم دروازٕ بنٛد۔ أسۍ چھِ تتھ دُنیہِکٮ۪ن معاملاتن منٛز پننٮ۪ن ذٲتی مقاصدن خٲطرٕ استعمال کران۔ یا اللہ تعالیٰ کرِ یِم چیٖز برداشت؟ یِم چیٖز رب العالمین بنایے عبادتٕکۍ ذٔریعہٕ، أسۍ چھِ تِم عبادتٕچ وتہٕ ختم کران اور أسۍ چھِ اتھ دُنیہِکۍ معاملات بناوان۔ اور اوے کوٚر اللہ تعالیٰ ہن بیان، یِہوٚے سبب چھُ یا یِمے چھِ تِم اسباب، یِمو اسبابو رب العالمین کوٚر بیان اتھ، فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ۔ یہِ چھُ ربس سۭتۍ جنگ۔ یہِ چھُ ربس تہٕ رسول کریم صلی اللہ علیہ وسلم سۭتۍ جنگ۔ ربن کٔرۍ أسۍ یتھ کائناتس منٛز پٲدٕ، وما خلقت الجن والانس الا ليعبدون۔ اَسہِ کوٚر یہِ جِن تہٕ اِنسان یتھ کائناتس منٛز پننہِ عبادتہٕ خٲطرٕ۔ گوٚو ربن ٲس اتھ مال دِتھ ٲس یہِ رب العالمین چانہِ خٲطرٕ عبادتٕچ اکھ وتھ کھوٗجمٕژ، مگر ژٕ چھُکھ یہِ وتھ ژٔٹِتھ ژھٕنان، ژٕ چھُکھ اتھ اپوزِٹ کران۔ گوٚو یُس اِنسان رب سٕنٛدِس اتھ قانوٗنس سۭتۍ انحراف کرِ، رب چھُ فرمان، یہِ چھُ مےٚ سۭتۍ جنگ کران۔ یِم ییٚتہِ سٲنِس معاشرس منٛز مسٲیِل چھِ، چوٗنٛکہِ اکھ بُزرگ اوس مےٚ پٔتمِس جمعس منٛز کینٛژن چیٖزن ہٕنٛز نِشاندہی کران۔ نمبر 1 چیٖز، کانٛہہ چیٖز فِکسڈ ریٹس پٮ۪ٹھ ہیوٚن۔ چوٗنٛکہِ أسۍ ٲسۍ وٕنۍ کران ییٚتہِ یتھ معاشرس متعلق سوال۔ زمیٖندار طبقہٕ چھُ زیادٕ ییٚتہِ۔ اَسہِ کۄس تعلیٖم چھُ دِوان اسلام کہِ أسۍ کرو یِم پنٕنۍ معاملات طے؟ اتھ منٛز چھُنہٕ کانٛہہ شک، ییٚلہِ کانٛہہ زمیٖندار زٔمیٖن چھُ لاگان یا باغ چھُ تیار کران، أمِس چھُ اتھ دوران پونٛسہٕ لگان۔ اگر نہٕ یہِ اتھ کھادِ خٲطرٕ، مٔزوٗرس خٲطرٕ پونٛسہٕ أمِس ایویلیبل آسہِ، نتیٖجہٕ کیٛاہ نیرِ؟ باغ گژھِ ضایع۔ گوٚو مُسلمان چھُ محتاج، مُسلمان چھُ کُنہِ حدس تام محتاج پننِس باغس واتنہٕ خٲطرٕ، أمِس گژھِ آسُن مال۔ کٲنٛسہِ آسہِ، کٲنٛسہِ آسہِ نہٕ۔ مُسلمانس چھُ اسلام ہاوان، یہِ چیٖز چھُ جٲیز اور یہِ چیٖز چھُ ناجٲیز۔ مگر تیٚلہِ تہِ چھُ أمِس مُسلمانس شیطان ورگلاوان، یہِ چھُ جٲیز معاملہٕ تراوان، یہِ چھُ ناجٲیز چیٖز، ناجٲیز طریٖقہٕ اختیار کران۔ نبی کریم صلی اللہ علیہ وسلم کوٚر منع، نهى رسول الله صلى الله عليه وسلم، أو نهى النبي صلى الله عليه وسلم عن بيع الثمرة قبل بدو صلاحها۔ اتھ ضرورت پوٗرٕ کرنس منٛز چھُ مُسلمان کُنہِ ساتہٕ پننِس باغس سودا کران، وُنہِ چھُنہٕ آسان میوٕ تیار گوٚمُت کِہیٖنۍ۔ امہِ نِش کوٚر منع حضرت رسول کریم صلی اللہ علیہ وسلم، کہِ منع کوٚر نبی کریم صلی اللہ علیہ وسلم کہِ اکھ مُسلمان کٕنہِ پنُن میوٕ، وُنہِ آسہِ نہٕ یہِ تیار گوٚمُت کِہیٖنۍ۔ وُنہِ چھُ کُلِس پٮ۪ٹھ میوٕ، وُنہِ چھَنہٕ پَیی کہِ یہِ پَپیا نہ پَپیا، اَمہِ برونٛٹھٕے ما پیٚیہِ ڈوٹھ، ما پیٚیہِ ہوا ما واتہِ، یہِ چھُ مُسلمان سودا کران برونٛٹھ۔ اَمہِ نِش کوٚر منع حضرت رسول کریم صلی اللہ علیہ وسلم۔ تُہُنٛد سوال چھُ، اَنس، ژےٚ کٔرٕتھ، یہِ چھِ سٲنۍ مجبوٗری۔ مُسلمان سٕنٛز مجبوٗری چھِ، أمِس گژھِ آسُن اَتھ دوران پونٛسہٕ، یہِ کَتہِ اَنہِ یہِ پونٛسہٕ؟ حرام اَنُن چھُ سہل چانہِ خٲطرٕ، مگر اَسہِ دِیِو اسلامٕچ وَتھ، اسلام کیٛاہ ہیٚچھناوان اَسہِ؟ اسلام چھُ أمِس اِنسانَس ہیٚچھناوان، یہِ مُسلمان ہیٚکہِ، یِتھ پٲٹھۍ ییٚتہِ کران چھِ لوٗکھ، یہِ مُسلمان ہیٚکہِ باغس، أمِس چھُ باغس منٛز سودا، أمِس چھُ باغس منٛز میوٕ، یہِ کرِ مثلاً 100 بوہرِس، 5 بوہرٮ۪ن، 10 بوہرٮ۪ن، 20 پیٹٮ۪ن کرِ یہِ سودا۔ وارٕ بوٗزِو حظ۔ اکھ کرٕ بہٕ سودا سٲرسٕے باغس تہٕ بہٕ رٹہٕ پنٕنۍ پونٛسہٕ، پتہٕ ہُمِس ہٮ۪نہٕ وٲلِس کینٛہہ نیرِ یا نہ نیرِ، اتھ ڈوٹھ پیٚیہِ، امہِ نِش کوٚر منع حضرت رسول کریم۔ تِکیٛازِ حدیث بوٗزوٕ تۄہہِ، نهى النبي صلى الله عليه وسلم عن بيع الثمرة قبل بدو صلاحها۔ میوٕ گژھِ نہٕ پپنہٕ بغٲر یا یوٚتام نہٕ یہِ کھٮ۪نہٕ لایق گژھِ، تمہِ برونٛٹھ یہِ کٕنُن چھُ حرام قرار دیُتمُت حضرت رسول کریم۔ وۄنۍ چھُ مُسلمانس ضروٗرت، سورُے باغ مہ کٕنہِ، یہِ کٕنہِ تیٖژاہ ہن، ییٖژاہ ہن أمِس ضروٗرت چھِ۔ یہِ کرِ کٲنٛسہِ تٲجرس سۭتۍ کتھ، بہٕ ہسا دِمے ژےٚ ییٚمہِ بادم باغہٕ منٛز 100 کِلوٗ، ژٔٹِتھ 100 کِلوٗ۔ وَلہٕ سا کر سا سودا۔ اور اتھ منٛز چھُنہٕ کانٛہہ شک کہِ یُس انسان وقتہٕ برونٛٹھٕے یہِ چیٖز ہیٚیہِ، أمِس آسہِ ریٹ کم۔ اگر مےٚ بادام تیار گٔژھِتھ، اَمہِ ساتہٕ بہٕ کٕنہٕ، اتھ آسہِ ریٹ اکھ۔ ییٚمہِ ساتہٕ بہٕ تیار گژھنَے کٕنہٕ، اتھ آسہِ اکھ ریٹ، اتھ آسہِ کم ریٹ۔ مگر مےٚ چھُنہٕ کٕنُن أمِس، یہِ چھُے ژےٚ کُلِس پٮ۪ٹھ میوٕ تہٕ یہِ ہےٚ مٔلۍ۔ نہ، اَمہِ نِش کوٚر منع رسول کریم صلی اللہ علیہ وسلم۔ بہٕ کٕنہٕ أمِس تاجرس 100 کِلوٗ، 200 کِلوٗ، کِلوٗ حساب یا وزنہٕ حساب۔ بہٕ دَپَس، بہٕ ہسا دِمہٕ، ییٚمہِ ساتہٕ میون میوٕ گژھِ تیار، تَمہِ ساتہٕ دِمَے ژےٚ بہٕ 200 کِلوٗ، مگر مےٚ دِ سا پونٛسہٕ أزۍ۔ اَتھ دیُت اجازت رسول کریم۔ گوٚو، اَسہِ چھُ متبادل تہِ، اَسہِ نِش چھُ حرام طریٖقہٕ تہِ موٗجوٗد۔ مگر أسۍ کیٛاہ کران؟ آز چھُ مُسلمان دۄن دۄن ؤرین پٮ۪ٹھ یہِ باغ کٕنان۔ مُسلمان چھُ دۄن دۄن ؤرین پٮ۪ٹھ باغ کٕنان۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ بیان کران، أن النبي صلى الله عليه وسلم قدم المدينة۔ کہ ییٚمہِ ساتہٕ تشریف اوٚن حضرت رسول کریم صلی اللہ علیہ وسلم مکہ المکرمہ پٮ۪ٹھ مدینہ منورہ۔ تُہۍ چھِو زانان کہِ مکہ کہِ لوٗکھ ٲسۍ تٲجر، مگر مدینٕکۍ لوٗکھ ٲسۍ زمیٖندار۔ مدینٕکۍ لوٗکھ ٲسۍ باغہٕ وٲلۍ۔ وهم يسلفون في الثمار۔ مدینٕکۍ لوٗکھ ٲسۍ اَمہِ ساتہٕ سلف طریٖقہٕ کران اختیار۔ سلف کیٛاہ گوٚو؟ سلف گوٚو یِہوٚے یُس مےٚ ووٚن، السنتين والثلاث۔ 2 ؤرین، 3 ؤرین پٮ۪ٹھ ٲسۍ تِم کٕنان میوٕ، مگر کِتھ پٲٹھۍ؟ تِم ٲسۍ کران کٲم، اور اتھ دِژ، ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم یہِ طریٖقہٕ وُچھ مدیٖنٕکۍ لُکھ کران، 2 ؤرین، 3 ؤرین پٮ۪ٹھ باغ کٕنان، اتھ دِژ رسول کریم صلی اللہ علیہ وسلم جواز۔ کِتھ پٲٹھۍ؟ فرمومنکھ، من أسلف في شيء، اگر ہا تُہۍ وزنس پٮ۪ٹھ کٕنِو، یعنی مےٚ چھُ باغس منٛز میوٕ، بہٕ کٕنہٕ امہِ منٛز 100 پیٹہِ۔ کِتھ پٲٹھۍ کٕنہٕ؟ وُنہِ چھُنہٕ مےٚ مال درٛامُت کینٛہہ، مگر مےٚ چھُ پَے کہِ مےٚ نیرِ۔ گوٚو، ییٚمہِ ساتہٕ مےٚ مال نیرِ، اَکہِ وُہرِ، دۄیہِ وُہرِ ییٚمہِ ساتہٕ مےٚ مال نیرِ، مگر بہٕ چھُس تٲجرَس نِش پونٛسہٕ رَٹان برونٛٹھٕے۔ من أسلف في شيء معلوم، ییٚمۍ اِنسانَن سلف کوٚر، سلف چھُ، یہِ چھُ سودُک اَکھ طریٖقہٕ، ییٚمۍ اِنسانَن کُنہِ معلوٗم چیٖزَس پٮ۪ٹھ سلف کوٚر، فليسلف في كيل معلوم ووزن معلوم إلى أجل معلوم۔ اتھ ہیٚچھنو رسول کریم صلی اللہ علیہ وسلم طریٖقہٕ۔ اگر ہسا تُہۍ امہِ قٕسمُک ڈیٖل کٔرِو، زمیٖندارو، اگر تُہۍ امہِ قٕسمٕچ ڈیٖل کٔرِو، تیٚلہِ گژھِ آسُن، اتھ منٛز گژھِ آسُن زٕ شرط۔ یُس چیٖز بہٕ کٕنہٕ، یا تہِ آسہِ اتھ کِلوٗ حساب گژھان، یا تہِ آسہِ گژھان مثلاً ٹھیلہٕ حساب۔ یِتھ پٲٹھۍ چھُ گژھان۔ یا کانٛہہ چیٖز چھُ آسان اَسہِ، مثلاً ماچھ آسہِ، وُنہِ درٛاو نہٕ مےٚ ماچھ تہِ، ماچھ کِتھ پٲٹھۍ چھِ تولان؟ ماچھ چھِ أسۍ تولان لیٖٹر حساب۔ کانٛہہ چیٖز چھُ کِلوٗ حساب، کانٛہہ چیٖز چھُ لیٖٹر حساب۔ اگر تۄہہِ کانٛہہ چیٖز آسہِ کٕنُن، یہِ گژھِ آسُن یا تہِ لیٖٹر حساب، نتہٕ کِلوٗ حساب۔ فليسلف في كيل معلوم۔ کیل کتھ چھِ ونان؟ کِلوٗ حساب۔ ووزن معلوم، یا تہِ گژھِ آسُن امیُک وزن۔ یا تہِ گژھِ آسُن امیُک وزن معلوٗم۔ بہٕ ہسا کٕنَے ژےٚ 100 کِلوٗ، 100 لیٖٹر کٕنَے ژےٚ، مگر وُنہِ چھُنہٕ مےٚ نِش درٛامُت کِہیٖنۍ۔ إلى أجل معلوم۔ مگر مےٚ ہسا نیرِ 2 رٮ۪تۍ، 3 رٮ۪تۍ نیرِ مےٚ میوٕ، تَمہِ دۄہ دِمَے ژےٚ بہٕ 100 کِلوٗ یا 100 لیٖٹر۔ اَتھ دیُت اجازت حضرت رسول کریم۔ مگر أسۍ کیٛاہ چھِ کران کٲم؟ أسۍ چھِنہٕ یہِ طریٖقہٕ اختیار کران، اَسہِ چھُ شیطان ورگلاوان، أسۍ چھِ ؤریَس 2 ؤرین پٮ۪ٹھ سورُے باغ کٕنان۔ یَتھ چیٖزَس اَسہِ منع کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم، أسۍ چھِ تٔتھۍ طریٖقَس پٮ۪ٹھ تھپھ کران، یُس طریٖقہٕ اَسہِ ہیٚچھنو، جٲیِز طریٖقہٕ حضرت رسول کریم صلی اللہ علیہ وسلم، سُہ چھِ أسۍ نظر انداز کران۔ اَتھ منٛز کیٛاہ چھُ؟ اتھ منٛز چھُنہٕ تیوٗتاہ زیادٕ ذمہٕ دار شیطان کینٛہہ، یوٗتاہ ذمہٕ دار یہِ سون زمیٖندار بوے چھُ۔ اہن حظ، ژےٚ چھِ دۄشوے آپشن۔ اور سٲنۍ ذمہٕ دٲری چھِ وَنٕنۍ۔ اَمہِ پتہٕ تۄہہِ خۄش گژھِ، تُہۍ کٕنِو سورُے باغ اَکی ساتہٕ یا یَتھ طریٖقس پٮ۪ٹھ، یُس طریٖقہٕ تۄہہِ بوٗزُو، یہِ چھُ ہیٚچھنومُت حضرت رسول کریم۔ وما علينا إلا البلاغ۔ سٲنۍ ذمہٕ دٲری چھِ وَنٕنۍ۔ أسۍ وَنو نہٕ ییٚتنَس کہِ سورُے حرام، سورُے حرام، نہ۔ أسۍ ییٚمہِ ساتہٕ ژےٚ وَنو حرام کیٛاہ چھُ، ہمارے پاس متبادل بھی ہے۔ اسہِ نِش چھُ متبادل، تِکیازِ یہِ اسلام، یہِ چھُنہٕ عربہٕ کٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ کینٛہہ۔ یہِ اسلام چھُ کٲشرٮ۪ن لوٗکن خٲطرٕ قابلِ قبوٗل۔ یہِ اسلام اوس نہٕ صرف از برونٛٹھ 1400 ؤری قابلِ عمل کینٛہہ، یہِ اسلام چھُ از تہِ قابلِ عمل، یہِ روزِ قیامت کِس صبحس تام قابلِ عمل۔ البتہ اگر قصوٗر چھُ اتھ منٛز، سُہ چھُ سون، کہِ أسۍ چھِنہٕ پرژھان، أسۍ چھِنہٕ معلوٗم کران۔ کانٛہہ تہِ چیٖز کھٮ۪نہٕ برونٛٹھ، کانٛہہ تہِ معاملہٕ طے کرنہٕ برونٛٹھ، کانٛہہ تہِ چیٖز کرنہٕ برونٛٹھ چھِنہٕ أسۍ پرژھانٕے۔ دپان، "ہے، یہِ ما چھُ سہلٕے چیٖز حظ۔ حال گژھِ مےٚ نیرُن پنُن۔" ییٚمہِ ساتہٕ زٔمیٖندارس دپان، "وۄتھ دِ سا زکوٰۃ"، دپان، "کِہیٖنۍ نَے درٛاو نہٕ۔" دپان، "کِہیٖنۍ درٛاو نہٕ۔" ییٚلہِ وۄنۍ ڈوٹھ چھُنہ پٮ۪وان، ییٚلہِ وۄنۍ اتھ واو وۄتھان، دپان، "کرور پتہٕ گوٚو نۄقصان۔" کیٛاہ؟ یہِ کُس تماشہٕ؟ زکوٰۃ دِنہٕ وِزِ دپان، "نہ حظ، کِہیٖنۍ نَے درٛاو، یِہُس کمٕے درٛاوس۔" وۄنۍ اگر امہِ سۭتۍ نہٕ نۄقصان گژھان، ییٚلہِ ڈوٹھ والان اللہ تعالیٰ، ییٚلہِ ہوا تُلان زیادٕ، دپان، "کرور پتہٕ گوٚو نۄقصان۔" کرور پتہٕ کہاں سے آ گیا؟ ژٕے اوسُکھ راتھ وَنان، "مےٚ چھُنہٕ درٛاو نہٕ کِہیٖنۍ۔" یہِ چھُ سون دۄگلا پن۔ دراصل چھُنہٕ اَسہِ وُنہِ تام اسلام سمجھمُتُے۔ أسۍ چھِ زانان، یہِ چھُ اکھ نہ اکھ سُہ فرسوٗدٕ چیٖز اکھ حظ۔ یا یہِ چھِ اَسہِ سٲنۍ مجبوٗری۔ میون مول اوس مُسلمان، مےٚ تہِ تھوٚوُکھ ناو عبداللہ عبدالرحمان تہٕ بہٕ تہِ بنووُس مُسلمان حظ۔ اسلام ازمون، عملو نہٕ اَسہِ پننہِ حقیٖقی زندگی منٛز۔ اَوَے چھِ اَسہِ، نہ چھِ أسۍ ہم نہ دین کے رہے نہ دنیا کے رہے۔ یوٗتاہ أسۍ دُنیاہَس پتہٕ پتہٕ پکان، تیوٗتاہ چھِ أسۍ خوار تہٕ ذلیل۔ تیوٗتاہ چھُنہٕ سانہِ زندگی منٛز اللہ تعالیٰ ہن سکوٗن چھُنہٕ۔ نتہٕ اگر اکھ انسان تتھ طریٖقس پٮ۪ٹھ یژھِ ہا پنٕنۍ زندگی گُزارٕنۍ، یُس طریٖقہٕ ہٮ۪تھ آو حضرت رسول کریم صلی اللہ علیہ وسلم، تیٚلہِ ٲس اتھ منٛز کامیٲبی کامیٲبی۔ چونکہ وقت چھُنہٕ اجازت دِوان، بہٕ اوسُس دپان کہِ آز کرٕ بہٕ یتھ افتتاح، مگر وُنہِ تہِ روٗدۍ کینٛہہ چیٖز یِم اَسہِ خاص کر بینکس منٛز کارڈ چھِ میلان حظ، کرٛیڈِٹ کارڈ یا ڈیبٹ کارڈ، یا امہِ علاوٕ چھُ اکھ اہم مسلہٕ یُس أسۍ انسٹالمنٹن منٛز ہٮ۪وان چھِ، بیٚیہِ تہِ چھِ کینٛہہ لایف انشورنس وغیرہ یِم مسلہٕ چھِ۔ انشاءاللہ اگر اللہ تعالیٰ ہن زندگی تھٲو، انشاءاللہ بیٚیِس جمعہس منٛز یا بیٚیِس کُنہِ خطبس منٛز کرو امِچ وضاحت۔ وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين۔ اکھ عرض کرٕ بہٕ، اگر نہٕ کٲنٛسہِ کانٛہہ چیٖز فکرِ آسہِ تران، تِکیٛازِ یہِ چھُ سُہ ممبر، یتھ ممبرس پٮ۪ٹھ أسۍ انشاءاللہ قرآن تہٕ سنتٕچ کتھ ونو۔ اگر نہٕ فکرِ ترِوٕ یا کُنہِ ساتہٕ ہیٚکہِ گٔژھِتھ ٹنگ آف سلپ، کانٛہہ چیٖز ونہِ انسان غلط، وضاحت گژھِ کرٕنۍ۔ دُکان پٮ۪نجن پٮ۪ٹھ بِہِتھ، سوموَن منٛز بِہِتھ تہٕ تعزیتی مجلسن منٛز گژھِ نہٕ پتہٕ ڈسکس کرُن۔ اگر کٲنٛسہِ کانٛہہ مسلہٕ توٚر نہٕ فکرِ، ییٚتنَس چھِ ذمہٕ دار، تِم ہٮ۪کن یہِ کتھ واتنٲیِتھ مےٚ نِش، پرواے چھُنہٕ کِہیٖنۍ، تِکیٛازِ یہِ چھُ دیٖن، یہِ چھُ سمجھُن، یہِ چھِ اسلامٕچ نُمٲیندگی گژھان ییٚتنَس۔ اگر اسلامٕچ نُمٲیندگی غلط گٔے، تیٚلہِ چھُس بہٕ ذمہٕ دار، تیٚلہِ چھُس بہٕ مُجرم۔ اگر تۄہہِ سمجھو غلط، تیٚلہِ چھِ تُہۍ مُجرم۔ وۄنۍ چھِ اَسہِ سارنٕے ہٕنٛز ذمہٕ دٲری، دیٖنی ذمہٕ دٲری کہِ أسۍ ییٚمہِ ساتہٕ کانٛہہ مسلہٕ بوزان آسو، اگر نہٕ فکرِ توٚر، وضاحت ضروٗر، تِکیٛازِ یہِ چھُ اَسہِ ٹایم لِمِٹ۔ نمازِ پتہٕ آسو ییٚتٮ۪تھ موٗجوٗد، انشاءاللہ اگر کٲنٛسہِ ضروٗرت آسہِ، سُہ کرِ امِچ وضاحت۔